السلام علیکم۔ آز بناوو أسۍ بینز، یعنی رازما ہٮ۪مبہٕ تہٕ ژامن۔ تہٕ یہِ چھُ واریاہ مزٕدار سیُن گژھان تہٕ بیٚیہِ چھُ رننس منٛز یہِ واریاہ سہل تہِ آسان۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ یِم چھِ مےٚ پننہِ وارِ ہٕنٛزٕ رازما ہٮ۪مبہٕ نِمژٕ، یِم چھِ الہٕ پلہٕ 1.5 کِلوٗ، تہٕ بیٚیہِ تھاوکھ بہٕ یِم ژٲرِتھ تہٕ تھاوہوکھ صاف کٔرِتھ۔ تہٕ اَمہِ پتہٕ چھِ مےٚ یِم ژامنہِ اوٚڑ کِلوٗ نیُمُت، تہٕ اَتھ چھِ مےٚ بنٲومٕتۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ زیادٕ بٔڑۍ پیٖس تہِ بناووس نہٕ کینٛہہ، میٖڈیم سایز پیٖس بناووس، تہٕ اَمہِ پتہٕ تھاوو أسۍ یِم تٔلِتھ۔ تَلو نہٕ زیادٕ أسۍ یِم کینٛہہ، ہاف فرٛاے کرہوکھ أسۍ یِم۔ وٕچھ حظ۔ تٔلِتھ ترٛاوٕ بہٕ یہِ ژامَن یَتھ تٔرنِس آبَس منٛز۔ تٔرنِس آبَس منٛز ترٛاونہٕ سۭتۍ چھِ یہِ ژامَن پَتہٕ ہُنان، بیٚیہِ چھُ اَتھ یہِ آب اَتھ یہِ گژھان گوٚب گوٚب۔ اَمہِ پَتہٕ یَتھ تایہِ منٛز اَسہِ یہِ ژامَن تٔج، تیٖل کَڑو أسۍ نٮ۪بَر۔ اَتھ منٛز تھٲے مےٚ 2 چمچہٕ تیٖل تہٕ بیٚیہِ ترٛاوٕ بہٕ رۄنٛگہٕ پھٔلۍ زٕ، بیٚیہِ ترٛاوہوس یِم سَبٕز ٲلہٕ ژور، بیٚیہِ ترٛاوہوس یِم دالچیٖن پیٖنٛتۍ زٕ، بیٚیہِ ترٛاوہوس یہِ بٕڈ ٲل اَکھ۔ تہٕ ہلکہٕ فرٛاے کرون أسۍ یہِ۔ تہٕ أتھۍ سۭتی ترٛاوو أسۍ یہِ گنٛڈٕ اکھ بوٚڑ ہیوٗ، یہِ چھُ مےٚ نیُک نیُک کوٚرمُت اَتھ گنٛڈس۔ تہٕ یہِ ترٛاوٕ بہٕ أتھۍ سۭتی تہٕ تَلہون أسۍ یہِ، کرہون أسۍ یہِ فرٛاے، یوٗت کال یہِ لایٹ برٛاوُن گژھِ، زالُن چھُنہٕ گنٛڈٕ کینٛہہ۔ اَمہِ پتہٕ ترٛاوو أسۍ یِم بینز، یِم رازما ہٮ۪مبہٕ ییٚتھۍ سۭتی تہٕ دِمو أسۍ أتھۍ سۭتی تٔلِنۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت فُل فلیم پٮ۪ٹھ تہٕ یَتھ دِمو أسۍ اَصٕل پٲٹھۍ تٔلِنۍ۔ تہٕ تٔلِنۍ لٔگِتھ کیٛاہ کَرو أسۍ؟ یَتھ ترٛاوو أسۍ رۄہنہٕ پیسٹ چمچہٕ زٕ اوٗرۍ، رَلاوہون أسۍ یہِ اَصٕل پٲٹھۍ تہٕ اَمہِ پَتہٕ پھِرہون أسۍ یَتھ پرٛیشَر کُکرَس منٛز یہِ۔ پرٛیشَر کُکرَس منٛز پھِرِتھ کیٛاہ کَرو أسۍ؟ یَتھ ترٛاوو أسۍ مصالہٕ، یَتھ ترٛاوو أسۍ شونٛٹھ پاوڈَر 1 چمچہٕ، بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈَر چمچہٕ 1، بیٚیہِ ترٛاوہوس یہِ لیٚدرِ چمچہٕ 1، بیٚیہِ ترٛاوہوس یہِ مرژٕوانٛگَن چمچہٕ 1.5۔ مرژٕوانٛگَن کوٗتاہ چھُو تُہۍ کھٮ۪وان، ایکارڈنگلی ترٛٲیِو تُہۍ۔ بیٚیہِ ترٛاوو یہِ نوٗن أسۍ یَتھ 1.5 چمچہٕ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یہِ آب۔ آبَس ترٛٲے مےٚ یَتھ 2 لیٖٹر۔ آبَس 2 لیٖٹر ترٛٲوِتھ ترٛاوٕ بہٕ یَتھ یہِ ژامَن تہِ وۄنۍ اوٗرۍ۔ اَتھ منٛز اوس یہِ آب تہِ، یہِ ترٛوو مےٚ اَتھ اوٗرۍ۔ تہٕ دِمو أسۍ یَتھ یِتھ کٔنۍ کھلَن۔ تہٕ کھلَن دِتھ تھاوٕ بہٕ پٮ۪ٹھٕ یہِ ٹھنٛڈ وۄنۍ، تہٕ دِمو أسۍ یَتھ 6 ٹُو 7 سیٖٹی، تہٕ یوٗت کال یہِ تیار گژھِ۔ یہِ وٕچھ حظ، سیٖٹی چھِ لگان یَتھ، تہٕ اَمہِ پَتہٕ کَرہون أسۍ یہِ چیک، تہٕ سون رازما ہٮ۪مبہٕ تہٕ ژامَن سیُن چھُ تیار۔ وٕچھ حظ، کیُتھ سیُن بَنیو اَسہِ۔ مُشکِنۍ اَدفر تہِ چھُ اورٕ یِوان۔ واریاہ سہل تہٕ آسان بَناونَس منٛز۔ اَمہِ پَتہٕ اوٚن مےٚ یہِ ڈۄنٛگہٕ، یہِ ترٛاموٗ، تہٕ أتھۍ منٛز پھِرہون أسۍ یہِ۔ وٕچھ حظ۔ تہٕ اگر اَسہِ پوٚژھ آسہِ یا گَرِکٮ۪ن آسہِ کھیٛاناوُن، تہٕ أسۍ کَرو یہِ ٹیسٹ بَتَس سۭتۍ، گرما گرم، یا ژۄچہِ سۭتۍ تہِ ہٮ۪کو أسۍ یہِ کھٮ۪تھ، رَس قطرٕ تہِ ترٛاوہوس اوٗرۍ۔ وۄمید چھِ تۄہہِ کھسِوٕ یہِ أزیُک سیُن پسنٛد۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن نَیَن ریسِپِیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔